السلام علیکم۔ آز بناوو أسۍ ٲلوَن مَزٕدار فرایز۔ یِم چھِ بناونَس منٛز واریاہ سہل تہٕ آسان، تہٕ بیٚیہِ چھِ اَتھ بَچہِ تہِ تہٕ بٔڑۍ تہِ شوقہٕ سان کھٮ۪وان۔ بہٕ ہاوو تۄہہِ اَکھ سہل طریٖقہٕ یِم بناونُک، تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ نِیہِ یِم بَجہِ بَجہِ ترٛےٚ ٲلوٕ، تہٕ یِم چھَلہوکھ أسۍ۔ چھٔلِتھ زُلو أسۍ یِم ییٚمہِ پیٖلرٕ سۭتۍ، کَرہوکھ یِم صاف۔ وٕچھِو حظ، واریاہ سہل بَناوُن۔ ٲلوٕ تھایے اَسہِ ترٛٮ۪نوَے زٕلِتھ، تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ أنۍ مےٚ یہِ شرٛاکھ، تہٕ یَتھ کَرو أسۍ منٛزٕ باگہٕ یِتھ کٔنۍ زٕ حِصہٕ۔ زٕ حِصہٕ کٔرِتھ کَرو أسۍ وۄنۍ یَتھ بیٚیِس حِصَس بیٚیہِ زٕ حِصہٕ منٛزٕ باگ، تہٕ ژَٹوس یِم اَنٛد۔ أسۍ ژَٹو أسۍ ژۄنوٕنیو سایڈو یِم اَنٛد، تہٕ کَرہوس ہِوی کَٹ۔ وٕچھ حظ، یہِ چھِ أسۍ ہِوی کَٹ لَگاوٕنۍ۔ وٕچھِو حظ، کِتھۍ ہِوی فرٛاے بَنے اَسہِ، ماشاء اللہ۔ تہٕ یِتھَے کٔنۍ بَناوو أسۍ باقیَن ٲلوَن تہِ، تہٕ کَرہوکھ یِتھَے کٔنۍ کَٹ۔ وٕچھ حظ، واریاہ سہل تہٕ آسان چھُ یہِ بَناوُن۔ وٕچھ حظ، تہٕ سارے ٲلوٕ تھایہِ اَسہِ کَٹ کٔرِتھ تیار۔ یَپٲرۍ اوٚن مےٚ بانَس منٛز تُرُن آب، تہٕ یِم ٲلوٕ ترٛاوہوکھ أسۍ سٲری یِم تٔرنِس آبَس منٛز، تہٕ یِم چھَلہوکھ أسۍ ییٚتھۍ منٛز۔ تہٕ 5 مِنٹَن تھاوو أسۍ یِم ییٚتھۍ آبَس منٛز، تہٕ 5 مِنَٹ گٔژھِتھ پھیٛانو أسۍ یہِ آب یَتھ پوٗرٕ پھیٛانُن۔ تہٕ اَمہِ پَتہٕ اَنو أسۍ دٔج، تہٕ دَجہِ پٮ۪ٹھ ترٛاوو أسۍ یِم۔ تہٕ دَجہِ پٮ۪ٹھ ترٛٲوِتھ وۄتھراوہوکھ أسۍ یِم ٲلوٕ فرٛاے، گژھن پوٗرٕ خۄشِک گژھنہِ۔ وٕچھ حظ، یِم گٔیہِ خۄشِک۔ ترٛاوو أسۍ یِم ییٚتہِ بانَس منٛز بیٚیہِ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ وۄنۍ 2 چمچہٕ یِم کارن فلور۔ اگر نہٕ تۄہہِ کارن فلور آسِوٕ موٗجوٗد، تُہۍ ہیٚکِو ییٚتٮ۪ن توٚملہٕ اوٹ تہِ 2 چمچہٕ استعمال کٔرِتھ۔ تہٕ یہِ رَلاوہون أسۍ وۄنۍ اَتھٕ سۭتی یِتھ کٔنۍ۔ گژھِ پوٗرٕ یہِ کارن فلور یِمن ٲلوَن لٲرِتھ گژھُن۔ وٕچھ حظ، کِژھٕ فرٛاے بَنے اَسہِ۔ تہٕ وۄنۍ زالو أسۍ یَپٲرۍ گیس۔ گیسَس پٮ۪ٹھ تھٲو مےٚ کَڑٲے، کَڑایہِ منٛز چھُ مےٚ ترٛوومُت رِفاینڈ تیٖل زیادَے پَہَم۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یِم فرٛایز وۄنۍ أتھۍ منٛز، یِم ٲلوٕ فرٛایز۔ وٕچھ حظ، یِم ٲلوٕ چھِ اَسہِ وۄنۍ ڈیٖپ فرٛاے کَرنہِ، یعنی تَلنہِ چھِ اَسہِ وۄنۍ یِم صحیح پٲٹھۍ۔ وٕچھ حظ، أسۍ دِمو یَتھ پھِرَن پھِرَن تہِ، تہٕ أسۍ تَلہوکھ أسۍ یِم تیوٗت کال، یوٗت کال نہٕ یِم وۄنۍ برٛاوُن بَنَن تہٕ بیٚیہِ تھوڑا ترٛوٚش بَنَن۔ وٕچھ حظ، یِم چھِ برٛاوُن گٔژھِتھ تیار تہٕ ترٛوٚش تہِ بَنے وۄنۍ یِم۔ تہٕ یَپٲرۍ نیوٗ مےٚ پَلیٹ، پَلیٹَس منٛز نیوٗ مےٚ ٹماٹر کیچپ تہٕ بیٚیہِ چھُ یہِ گرٛیٖن چِلی ساس، تہٕ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ ٹِشوٗ، تہٕ أتھۍ ٹِشوَس پٮ۪ٹھ ترٛاوَکھ بہٕ وۄنۍ یِم ٲلوٕ فرٛایز۔ وٕچھِو حظ، پٮ۪ٹھٕ چھَکہوس تھوڑا سا نوٗنہٕ پیوٗنٛتاہ تہِ۔ تہٕ تیار چھِ سانہِ یِم ٲلوٕ فرٛایز مَزٕدار۔ أسۍ کھٮ۪وان فرٛٮ۪نٛچ فرٛاے، یہِ چھُ واریاہ مَزٕ۔ کٔرِو سا بسم اللہ۔ بسم اللہ۔ تۄہہِ چھُو واریاہ مَزٕ۔ وۄمید چھِ، تۄہہِ کھَسنو یِم ٲلوٕ فرٛایز أزچہِ پَسنٛد۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ توٚت تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔